السلام علیکم ناظریٖن، وٕنکیٚن چھِ أسۍ شُپین کِس کی گام علاقس منٛز موٗجوٗد۔ کی گام علاقس منٛز چھُ یہِ گام اکھ لۄکُٹ مۄکُٹ خوٗبصوٗرت گام، یتھ ناو چھُ مِسپوٗر۔ تہٕ مِسپوٗر علاقس منٛز چھُ اکھ خوٗبصوٗرت شٲعر، ییٚمۍ سٕنٛدۍ شعر اسہِ وِزِ وِزِ کنن چھِ گٔمٕتۍ، مگر اسہِ تام ووت نہٕ تِہُنٛد ناو سانٮ۪ن کنن تام۔ أمِس صوٗفی شٲعرس چھُ ناو شیخ غلام احمد مِسپوٗری صٲب، یِم مِسپوٗر علاقس منٛز روزان چھِ۔ تہٕ یِمن نِش زانو أسۍ کہِ یِمن چھِ، یۄس یہِ آز کِتاب چھےٚ، یِمن چھےٚ یہِ شو آف کرٕنۍ کہِ یِمن نِش زانو أسۍ ییٚمہِ کِتابہِ ہٕنٛز کیٛاہ خوٗبی چھےٚ، کہِ کِتھ کٔنۍ پکناون یہِ کِتاب برونٛٹھ۔ بہٕ حظ چھُس مِسپوٗرہ روزان، غلام احمد مِسپوٗری۔ مےٚ حظ ٲس نوٗرِ عرفان کِتاب لیٚچھمٕژ گۄڈٕنٮ۪تھ، تہٕ تَتھ حظ گٔے مےٚ کینٛہہ غزل، پننہِ غریٖبی کِنۍ ہیوٚک نہٕ اَسہِ موقعس پٮ۪ٹھ سُہ چھپٲیِتھ تہِ کِہیٖنۍ، تہٕ تَتھ گٔے کینٛہہ غزل نٮ۪بر۔ تِم چھِ ژور غزل، تِم چھِ گٔمٕتۍ أڑۍ نعمہٕ صٲبنِس منٛز تہٕ أڑۍ چھِ پرکاش صٲبنِس منٛز گٔمٕتۍ۔ تہٕ أسۍ چھِ کران یِمن گُزٲرِش کہِ تِم ترٛٲوتو اَسہِ واپس۔ بیٚیہِ چھِ اَسہِ یہِ بیٛاکھ کِتاب، یہِ حظ یہِ اسرارِ وحدت کٔرمٕژ تیار۔ تہٕ اَسہِ چھِ آمٕتۍ آز یور صوٗفیہ موٗومٮ۪نٛٹ، حیات النبی صوٗفیہ موٗومٮ۪نٛٹ۔ تہٕ یِمن چھِ أسۍ گُزٲرِش کران، یہِ پکنٲوتو برونٛٹھ۔ اَسہِ سۭتۍ چھِ وٕنکیٚنَس حیات النبی صوٗفیہ موٗومٮ۪نٛٹٕکۍ چیئرمین جناب ظفر احمد بٹ صٲب۔ یِمن نِش زانو أسۍ کہِ یۄس یہِ کِتاب چھےٚ اسرارِ وحدت، اَتھ مُتعلِق دِن یِم اَسہِ زان کہِ کِتھ کٔنۍ کٔڑ یِمو یہِ کِتاب، کِتھ کٔنۍ أنۍ یِمو سۄمبرِتھ یِم غزل، یِم بٔرِکھ اَتھ کِتابہِ منٛز، تہٕ کۭژاہ کوٗشِش چھےٚ لگان اَتھ کِتابہِ بناونَس منٛز، تہٕ کیٛاہ خٲصیت چھےٚ اَتھ کِتابہِ، یہِ وَنَن اَسہِ ظفر صٲب۔ نحمدہ وصلی علی رسولہ الکریم، اما بعد۔ ناظرین شائقین، میانہِ طرفہٕ سٲرسٕے قومس، خاص کر صوفیان کرامن، میانہِ طرفہٕ مایہِ بٔرِتھ سلام پیش۔ أزیُک یُس یہِ پروگرام، أسۍ زن وٲتمٕتۍ چھِ وٕنکیٚس شُپین کِس أکِس علاقس منٛز، دوٗر دراز اکھ گام اکھ چھُ، یتھ زن یِتھ پٲٹھۍ مِسپوٗرہ ونان چھِ، یُس کی گامہِ پٮ۪ٹھٕ 1-2 کلوٗمیٹر دوٗر چھُ۔ ییٚتہِ چھِ وادی کشمیٖرٕکۍ اکھ مایہِ ناز تہٕ تھدِ پایہِ صوٗفی شٲعر، یِمن زن اسمِ شریٖف چھُ غلام احمد مِسپوٗری صٲب۔ کینٛژن شاعرن منٛز چھُ یِمو پننِس پانس تخلص دیُتمُت مسکیٖن تہِ۔ تہٕ یِہنٛز شٲعری ہٕنٛز چھِ واریاہ، واریاہ زیادٕ مقدار۔ یۄس زن أزِچ کِتاب اسرارِ وحدت چھِ، امہِ برونٛٹھ چھِ یِمو اکھ کِتاب اکھ ریلیز کٔرمٕژ، ماشاء اللہ، آز برونٛٹھ لگ بگ 20 ؤری، زیادَے کم نہٕ کینٛہہ۔ تتھ منٛز چھُ معرفتُک اکھ سُہ گنج، یُس زن نہٕ سٲنِس غیوٗر کٲشرِس عوامس تام وٕنیُک تامتھ ووتمُت اوس کِہیٖنۍ۔ ماشاء اللہ، سٲنۍ کوٗشِش، یِہُنٛد کاپریشن، سانہِ ٹیٖمٕچ کٲم، تہٕ اَسہِ أنۍ سۄ بارسس۔ کینٛہہ کالہٕ برونٛٹھ آس بہٕ تۄہہِ برونٛٹھ کنہِ، میٖڈیاہَس برونٛٹھ کنہِ، زِ یِہنٛزِ شٲعری سۭتۍ سپدیو سٮ۪ٹھاہ استحصال۔ کیٛازِ اکھ شٲعری زانہِ زِ أمۍ سُنٛد اکھ شعر کیٛاہ لوِ۔ یہِ چھُ أمِس پنُن خوٗنہِ جگر اکھ آسان۔ اَمے خوٗنہِ جگرٕ سۭتۍ چھُ یہِ پنُن خوٗن کٔڑِتھ اکھ اکھ بند، اکھ اکھ شعر لیکھان۔ تمہِ پتہٕ ییٚمہِ وِزِ اتھ بیٚیہِ کٲنٛسہِ ہُنٛد لیکھُت یی دِنہٕ، مےٚ چھُ باسان زِ یہِ چھُ أمۍ سٕنٛدِ خٲطرٕ آسان موت۔ مگر تمہِ پتہٕ تہِ چھُس بہٕ سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ شُکر گُزار احمد صٲب مِسپوٗرۍ صٲبُن زِ یِم آیہِ مےٚ نِش، زِ یِمو ؤنۍ مےٚ یِہے کتھ، مےٚ حظ چھُ اکوے چیٖز، ییٚمۍ چیٖزن مےٚ یِہُنٛد سٮ۪ٹھاہ دِلس منٛز جاے کٔر، ووٚنُن، مےٚ حظ چھِ اکوے چیٖز، یِمن شعرن، یِمن میانٮ۪ن غزلن حظ سپدیو بڑٮ۪ن، یِم بٔڑۍ سٲنۍ گُنماتھ چھِ، تِمن منٛز جاے۔ بہٕ نہ حظ چھُس نہٕ تتھ لایق کینٛہہ، کیٛازِ مےٚ آو أچھن منٛز اوٚش تمہِ وِزِ۔ مےٚ دوٚپ، پٔزۍ پٲٹھۍ چھا کٔشیٖرِ منٛز یِم تہِ شٲعر؟ حتیٰ کہِ أزکِس وقتس منٛز اگرے وٕچھو، آز چھِ بنیمٕژ شٲعری کٹ پیسٹ شٲعری۔ فیس بُک پٮ۪ٹھ چھِ اکھ غزل انان، تتھ چھِ دٔچھُن کھووُر کران، تمہِ پتہٕ چھُس پنُن تخلص دِوان۔ مگر تتھ برعکس اگرے أسۍ احمد صٲبس کُن وٕچھو، تُہۍ وٕچھو یِہٕنٛز ہستی چھِ اسہِ أتھی فکرِ تران کہِ یِہُنٛد تھزر کوتاہ، یِہُنٛد بجر کوتاہ چھُ۔ ماشاء اللہ، آز چھُ 27 اپریل 2023، برٛٮ۪سوار چھِ۔ آز آیہِ سون ٹیٖم حیات النبی صوفیہ موٗمٮ۪نٛٹ، سٲری یِم تہِ سٲنۍ ایٚگزیکٹِو باڈی چھِ، یِمو منٛز خاص کر سٲنۍ پریزیڈنٹ ڈاکٹر عمران صٲب چھِ، عمر صٲب چھِ، مُدثر سنگمی صٲب چھِ، نذیٖر احمد شاہ صٲب چھِ، خاموش حمیٖد صٲب چھِ، مُدثر چھِ اَسہِ گِفٹ آف صوٗفیت کہِ ٹیٖم کہِ طرفہٕ، ییٚتٮ۪تھ چھُ کلچر آف کشمیٖر چھُ، گَٹہِ منٛز گاہ چھُ، بیٚیہِ تہِ چھِ زٕ ژور پانٛژھ چینلہٕ حظ۔ ماشاء اللہ، یِہُنٛد چھُس بہٕ تہہِ دِل استقبال کران یَتھ پروگرامَس منٛز۔ انشاء اللہ الرحمن، ییٚمہِ پروگرامُک مُدعا تہٕ مقصد چھُ کہِ أسۍ واتناوو عوامَس تام یِہوٚے کَتھ کہِ یُس یہِ سون صوٗفی شٲعر چھُ، أمِس سۭتۍ گوٚژھ نہٕ استحصال سپدُن۔ أمۍ سٕنٛدِ شٲعری ہُنٛد وزن گوٚژھ یُن وٕچھنہٕ، حتیٰ کہِ ییٚتٮ۪تھ پرکاش رام تٕہٕنٛز شٲعری چھِ، تٕہٕنٛدِ شٲعری ہُنٛد پیمانہٕ چھُ اکھ، خاص کر he is belonging from the Pandit community۔ تہٕ تِمو چھُ میکسِمم ییٚمہِ وِزِ اگر أسۍ تِمن ہٕنٛز کِتاب وٕچھو، تَتھ کِتابہِ منٛز اگر أسۍ سَنو، تٕہٕنٛزِ شٲعری منٛز سَنو، تَتھ منٛز چھُ زیادٕ تام ویدا لیکھِتھ، تَتھ منٛز چھُ سنسکرتا لیکھِتھ، تَتھ منٛز چھُ ہِندوتا لیکھِتھ، تَتھ منٛز چھُ باقٕے چیٖز لیکھِتھ، مگر تَتھ منٛز چھُنہٕ تَمہِ پیٹرنٕچ شٲعری مِکس ہٮ۪کو نہٕ أسۍ کٔرِتھ کہِ یُس زَن اکھ سسٹم، اکھ الگ سسٹم اکھ آسہِ۔ ماشاء اللہ، وۄنۍ چھِ مےٚ اُمید، خاص کر کٔشیٖرِ منٛز سِنگٲرٕس چھِ، یِہِنٛدِ تھرٛوٗ تِمن چھےٚ سۄ نالیج کہِ تِمن گٔے آز 40 ؤری، 50 ؤری یتھ سٲنِس یتھ فیٖلڈس منٛز گٮ۪وان، بوزان، وٕچھان۔ مگر بدقٕسمتی ہٕنٛز کتھ چھِ کہِ تِم چھِ بیٚیہِ سۄے کتھ رِپیٖٹ کران یۄس زن نہٕ شوٗبہِ کِہیٖنۍ۔ کیازِ تِمن چھُ معیار وٕچھُن کہِ یہِ شٲعری کتہِ چھِ، یہِ کتہِ چھِ آمٕژ۔ یہِ چھِ تِہٕنٛز کٲم۔ بیٚیہِ چھِ سٲنِس، خاص کر پننِس صوٗفی غیوٗر عوامس چھِ یہِ کٲم کہِ تِم پرٛزناوَن شعر، تِم وٕچھن شعرُک سسٹم کیٛاہ چھُ اور اتھ شعرس منٛز کوتاہ واتنیار چھُ۔ کیازِ اتھ ہیٚکہِ صرف اکوے نفر پرٛزنٲوِتھ ییٚمِس گۄڈٕ تحقیٖق آسہِ۔ ییٚمِس انسانس منٛز نہٕ تحقیٖق آسہِ، سننے سے کیا ہوتا ہے، جس پڑھنے سے صاحب ملے، وہ پڑھنا ہے وہ۔ ییٚمہِ وِزِ سُہ چیٖز پرو، تمہِ وِزِ ترِ شٲعری ہُنٛد معیار فکرِ۔ باقٕے بہٕ چھُس سٮ۪ٹھاہ، سٮ۪ٹھاہ، سٮ۪ٹھاہ مُبارک باد دِوان احمد صٲبِ مِسپوٗرۍ صٲبس، یۄس زن تِمن ہٕنٛز دوٚیِم کِتاب اسرارِ وحدت، انشاء اللہ الرحمن، آز پبلش گٔژھِتھ اکھ زٕ دۄہ برونٛٹھ اسہِ نِش وٲژ۔ تہٕ ماشاء اللہ، اسہِ زون غنیٖمت زِ آز کرو أسۍ یہِ تۄہہِ برونٛٹھ کنہِ، ہاوو أسۍ۔ انشاء اللہ الرحمن، اِن کمنگ ڈیز، کینٛژھٕ ٹایمہٕ پتہٕ باضٲبطہٕ طور کرو أسۍ یہِ ہاے لیولہِ پٮ۪ٹھ، کرو أسۍ یہِ، مطلب، کُنہِ سیمینار ہالس منٛز باضٲبطہٕ طور ریلیز۔ ماشاء اللہ، تۄہہِ تہِ کرو أسۍ تَمہِ وِزِ وارٕ کارٕ انفارمیشن۔ اتھ مزیٖد چھِ میٲنۍ پریزیڈنٹ صٲب، یِم ڈاکٹر عمران صٲب چھِ، یِم تہِ ونن تصوف کِس بارس منٛز، یِم تہِ رلے مےٚ سۭتۍ، ماشاء اللہ، یِم تہِ کرن تۄہہِ سۭتۍ حظ کتھ۔ یۄس یہِ کِتاب چھِ، امہِ کِتابہِ ہُنٛد ٹایٹل چھُ یہِ، یہِ ٹایٹل یُس امہِ کِتابہِ ہُنٛد چھُ، سُہ چھُ اسرارِ وحدت۔ یہِ چھُ کم سے کم، بہٕ ونہٕ یِتھ پٲٹھۍ، یہِ چھِ اسہِ نِش حضرت 187، 88 پیجن ہٕنٛز یہِ کِتاب، یتھ منٛز زن کلامہٕ، صوٗفی کلامہٕ یوت اویلیبل چھُ۔ انشاء اللہ الرحمن، انشاء اللہ الرحمن، یہِ ترٛاوو أسۍ باضٲبطہٕ، امِچ PDF تہِ گژھِ اویلیبل۔ مےٚ چھِ ترٛٲومٕژ امِچ PDF فیٖلڈس منٛز تمام چینلن پٮ۪ٹھ۔ تہٕ انشاء اللہ ییٚمہِ وِزِ یہِ کِتاب ریلیز گژھِ، تَمہِ وِزِ کرو یہِ أسۍ، یہِ آسہِ لوکل مارکیٹس منٛز اویلیبل۔ والسلام۔ بہٕ کرٕ عمران صٲبس رِکویسٹ، تِم یِن حظ مایکہِ برونٛٹھ کنہِ حظ۔ آج 27 اپریل 2023 کو ایک مجلس کا انعقاد کیا گیا غلام احمد مسپوری کے دولت خانے پر، جس میں ان کی کتاب اسرار وحدت پر روشنی ڈالی گئی۔ اور جیسے کہ ابھی ظفر صاحب نے بھی ذکر کیا کہ اس سے پہلے بھی ان کی ایک کتاب کی رسم و رونمائی اس سے پہلے بھی کی گئی ہے، اور کچھ انٹرفیرنسز یا ان کے جو کلام کے ساتھ زیادتی کی گئی، اس پہ بھی بات کی گئی۔ تو مقصد یہی ہے کہ جو آج ان کی کتاب پہ جو بھی بات چیت ہم نے کی یا روشنی ڈالی، تو بڑے ہائی لیول پروقار کا تحقیق رکھتے ہیں، جو انہوں نے اپنی شاعری میں عکس کیا ہوا ہے۔ تو بحیثیت کارکن حیات النبی صوفیہ موومنٹ میں ان کو مبارکباد پیش کرتا ہوں۔ اور اس بات پہ بھی غور کرنے کی ضرورت ہے کہ جو کرنٹلی جو ہمارا کشمیر ہے، جس میں ایک بہت عرصے سے، بہت وقت سے تصوف، صوفیزم کا ایک اثر رہا ہے، لیکن حال میں یہ دیکھنے کو آیا ہے کہ مادیت پرستی کا اثر اب صوفیزم میں بھی آنے لگا ہے۔ تو اس پہ انفرادی طور، جماعتی طور اس پہ کام کرنے کی ضرورت ہے اور دیکھنا پڑے گا اس پہ انڈیویجول لیول پہ بھی اور انفرادی لیول پہ بھی کہ ایسے انسانوں کو کی نشاندہی کی جائے، ان کو موقع نہ دیا جائے یا ان کی آئیڈینٹیفکیشن کی جائے، جو نفس پرستی پہ زیادہ زور دیتے ہیں اور جو اکثر حقیقی تحقیق رکھتے ہیں، ان کو ہم نظر انداز کر دیتے ہیں۔ ان کو زیادہ سے زیادہ موقع دینے کی ضرورت ہے اور تاکہ ان کا تحقیق عام لوگوں تک بھی پہنچے اور ایز اے سوسائٹی پہ اس کا زیادہ اثر پڑے۔ شکریہ۔ اَسہِ نِش چھِ وٕنکیٚنَس منظوٗر صٲب، یِم مِسپوٗر صٲبِس اَکھ خاص مُریٖد چھِ، یِم وَنَن مِسپوٗر صٲبَس مُتعلِق تہٕ أمِس مُتعلِق دِن اَسہِ زان۔ السلام علیکم۔ وعلیکم السلام۔ اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ أسۍ حظ چھِ روزان ملڈیر، چھُ ییٚتھی گام اکھ یِوان۔ اَسہِ گوٚو 90 پٮ۪ٹھ حظ یور یِوان۔ 90 پٮ۪ٹھ چھُ یاد، مُمکِن تَمہِ برونٛٹھ تہِ ٲسۍ یِوان، مگر 90 پٮ۪ٹھ چھُ حظ پوٗرٕ یاد۔ اَمہِ برونٛٹھ وَنہٕ ہا بہٕ، بَبہٕ سٕنٛز زان دِنہٕ برونٛٹھ چھُ مےٚ عرض حظ، اَسہِ ٲسۍ کینٛہہ غزل یِم زَن بَبہٕ سٕنٛدۍ چھِ، احمد مِسپورِنۍ چھِ، یِم زَن حظ گٮ۪ونہٕ چھِ یِوان پرکاش رام صٲبنِس منٛز تہٕ نیام صٲبنِس منٛز۔ یِمَن منٛز زَن زٕ غزل پرکاش رام صٲبنِس منٛز یِوان چھِ حظ، اَکھ چھُ پان زول پونپٕرۍ زِندٕ ییٚلہِ موٚر یے، تٔمۍ کونہٕ کوٚر یے وُے یا واے، تَتہِ ووٚد شمہن میانہِ کھۄتہٕ ژھوٚر یے، تٔمۍ کونہٕ کوٚر یے وُے یا واے۔ تہٕ یہِ حظ چھُ یِوان پرکاش صٲبنِس منٛز گٮ۪ونہٕ۔ مےٚ گوٚو 90 پٮ۪ٹھ حظ یور یِوان، ییٚلہِ کہِ زَن بہٕ محفلن منٛز اوسُس بوزان ییٚتہِ چٮ۪ن یہِ حظ احمد صٲبنِس ناوَس پٮ۪ٹھ تہٕ کِتابَن منٛز تہِ چھُ درٕج سانٮ۪ن یہِ۔ تَنہٕ کوٗتاہ کال گوٚو ییٚمہِ ساتہٕ تۄہہِ پانہٕ چھُو بوٗزمُت؟ 90س منٛز حظ۔ اچھا، 90س۔ بِلکُل جِناب۔ بیٛاکھ چھُ حظ، عاشق چھِ زِندٕ سپدان لولُک قرآن پٔرۍ پٔرۍ، بے شک کارِ عٲرفان تھاوان بیان کٔرۍ کٔرۍ، اولے عشق بُنیاد کوٚرنس رۄبن وۄستاد، قالوا بلیٰ دِلو جانہٕ آدم اقرار کٔرۍ کٔرۍ۔ یہِ تہِ حظ چھُ اَسہِ 90 پٮ۪ٹھ بوٗزمُت، بَبہٕ سٕنٛدِس ناوَس پٮ۪ٹھ حظ، احمد مِسپٲرۍ صٲبنِس ناوَس پٮ۪ٹھ۔ تہٕ یِم زَن یہِ حظ یہِ، بیٚیہِ چھُم عرض، اَسہِ چھُنہٕ، وٕچھ حظ، کینٛژَن پیٚمٕژ عشقٕنۍ تبر، کینٛہہ وازٕ خان چھِ بے خبر۔ اَسہِ گوٚژھ نہٕ پیوٚن یہِ وَنُن کینٛہہ حظ، ییٚمہِ ساتہٕ اَسہِ گٮ۪وَن وول برونٛٹھ کُن چھُ یِوان، أسۍ چھِ وَنان، اَسہِ آو اِمام، یا وَنو ختم گرٛاکھ۔ یِمو حظ یِم غزل احمد صٲبنِس ناوَس پٮ۪ٹھ گیٚیہِ، ییٚتہِ نیٖرِتھ درٛٲے پَتہٕ تہِ تہٕ پَتہٕ گیٚیِکھ یِم پرکاش صٲبنِس ناوَس پٮ۪ٹھ۔ یہِ چھِ زیادتی سیوٚد۔ اَکھ گوٚو غفلتن گژھِ کٲنٛسہِ گُلوکارَس، ییٚمِس نِش نہٕ غزل آسہِ یا ییٚمۍ نہٕ محفلہِ منٛز گیومُت آسہِ، پَتہٕ اگر تٔمِس یہِ اوکُن یوکُن گژھِ، دَپو أمِس ٲس نہٕ بِچارَس پَتہ یا کٲنٛسہِ پِلنووُس کاکَز۔ نمبر گٔے یِم زٕ غزل حظ۔ بیٛاکھ چھُ، زٕ چھِ اَسہِ گژھان حظ نیام صٲبنِس منٛز، یَتھ منٛز زَن اَکھ غزل چھُ جنابِ عٲلی، ساقیا موے چاو چوٚو مےٚ عشقہٕ وانے، بہہ لولہٕ بانے دٲرِتھ آس۔ اَسہِ چوٚو ژےٚ چھُے، اَسہِ چاو ژےٚ چھُے بٔرۍ بٔرۍ خزانے، بہہ لولہٕ بانے دٲرِتھ آس۔ یہِ حظ چھُ گژھان نیامہٕ صٲبنِس منٛز۔ تہٕ بیٛاکھ چھُ حظ نیامہٕ صٲبنِس منٛز گژھان، چھُنہٕ مےٚ یِتھ پٲٹھۍ حظ زبٲنۍ یاد کینٛہہ، یِم چھِ ژور غزل یِوان حظ۔ تہٕ أسۍ چھِ گُزٲرِش کران تمام گُلوکارن، یہِ چھِ اَسہِ سۭتۍ زیادتی گژھان، تِم چھا اَتھ رۄپَے کماوان، کیٛاہ چھا کران، مگر اَسہِ سۭتۍ چھِ گژھان حظ زیادتی یہِ۔ تہٕ روٗد سوال حظ غلام احمد مِسپوٗرۍ صٲبُن۔ اَسہِ حظ گٔے یور، مےٚ ووٚن تۄہہِ، 90 پٮ۪ٹھ گوٚو اَسہِ یِوان، 90 پٮ۪ٹھ گٔے یِم اَسہِ غزل بوزان، تہٕ یِم چھِ احمد صٲبنی ژۄشوَے غزل۔ حیات النبی صوفیہ موومنٹ کہِ طرفہٕ کوٗتاہ فٲیدٕ آووٕ تۄہہِ؟ اَسہِ حظ یِمو کوٗتاہ مدد کوٚروٕ تۄہہِ؟ واریاہ مدد حظ۔ اَسہِ چھَنہٕ، ظفر صٲبٕنۍ چھِ أسۍ واریاہ شُکُر گُزار یا عمران صٲبٕنۍ شُکُر گُزار، ییٚمہِ ساتہٕ یِمن گۄڈٕنیتھ پتہ لٔج یِتھ پٲٹھۍ چھِ احمد صٲبنٮ۪ن غزلن سۭتۍ زیادتی سپدان، بلکہِ یِموٕے کوٚر اَسہِ اورَے آلو۔ اَسہِ ٲس نہٕ زیادٕ نٮ۪بر نیرنٕچ زان کینٛہہ، تہٕ یِمو حظ کوٚر واریاہ مدد۔ ٹھیٖک۔ یَتھ منٛز زَن کینٛژَن حظ یہِ گُلوکارَن پَتہ تہِ لٔج وۄنۍ یِم حظ چھِ غزل احمد صٲبٕنۍ۔ یا ییٚتٮ۪تھ گٔے اَسہِ اسرارِ وحدت چھِ کِتاب حظ، شو آف گٔے۔ شو آف گٔے یہِ، تہٕ اَمہِ پَتہٕ چھِ أسۍ گُزٲرِش کران حیاتن نبی صوفیہ موومنٹ۔ صوفیہ موومنٹ، یہِ اَتھ، یہِ حظ یہِ کمیٹی، تہٕ یِم پَکناوَن اَتھ برونٛٹھ تہٕ یِم کَرن۔ اَسہِ حظ اوس ژوٗرِم غزل یُس یہِ حظ یہِ پرکاش صٲبنِس منٛز گوٚمُت اوس، لولہٕ چانہِ عاشقن شیٚبہِ بیدٲری ہٲری یِمے چھی پرہیزگار۔ منہٕ کِس دروٗدس کن دٲرۍ دٲری ہٲری یِمے چھی پرہیزگار۔ یہِ تہِ حظ چھُ گوٚمُت پرکاش صٲبنِس منٛز حظ۔ تہٕ بیٚیہِ حظ چھُ اَسہِ بیٛاکھ اکھ غزلہ، یہِ وَنہٕ نہٕ بہٕ کینٛہہ یہِ کوکُن چھُ گوٚمُت، البتہ ژیتس پاوٕ بہٕ۔ مسجد پننہِ کھول دروازے، پر نمازے گاشو آو۔ اَتھ حظ چھُ اکھ رژھا بدلومُت شٲعرن أکۍ، پر نمازے کعبس کُن۔ تہٕ اَمہِ پتہٕ چھُنس لیکھُت دیُتمُت سانے غزلُک ویسیے اَنے پوٚر منصوٗرۍ لالن، صاحب حالن چھِ تَمچی زان۔ اَمہِ کُے حظ چھُنس پتہٕ لیکھُت دیُتمُت اَمی غزلُک، باقٕے چھُ سورُے غزل سون حظ۔ تہٕ أسۍ حظ چھِ اَمہِ پتہٕ شُکُر گُزار حیاتن نبی صوفیہ موٗمٮ۪نٹٕکۍ، گٹہِ منٛز گاہ چنلہِ ہٕنٛدۍ، گفٹ آف صوفیت چنلہِ ہٕنٛدۍ، کلچر آف کشمیر چنلہِ ہٕنٛدۍ، یِم زن وِزِ وِزِ اسہِ نِش یِوان چھِ تہٕ سانہِ کتھٕ چھِ عوامس تام واتناوان۔ تہٕ بیٚیہِ چھِ أسۍ بیٚیہِ اکہِ لٹہِ گُزٲرِش کران حظ یِمن گُلوکارن، یِم زن یہِ سٲنۍ غزل یا کٲنٛسہِ ہُنٛد تہِ ٲسِن غزل ادلہِ بدل متہٕ پٔرۍتن کینٛہہ، کیازِ یہِ چھِ زیادتی شٲعرن سۭتۍ تہِ، یہِ چھِ زیادتی تِمن سۭتۍ تہِ، یِہنٛدِس ناوس پٮ۪ٹھ پتہٕ یِم ادلہِ بدل پرہوکھ۔ تہٕ باقٕے شُکریہ چھُس بہٕ کران بیٚیہِ تہِ اکہِ لٹہِ یِمن سارنٕے چنلہِ والٮ۪ن ہٕنٛدۍ، یِم زن اسہِ نِش یِوان چھِ تہٕ سٲنۍ کتھ چھِ عوامس تام واتناوان۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمدللہ، الحمدللہ، انشاء اللہ الرحمن آو سُہ وقت کہِ أسۍ کرو آز تۄہہِ برونٛٹھ کنہِ یۄس سٲنۍ کِتاب انشاء اللہ الرحمن مارکیٹس منٛز یِنہٕ واجٮ۪ن چھِ، بیٚیہِ سپدِ اتھ رسمِ رونمٲیی۔ آز ہاوو أسۍ امہِ کِتابہِ ہُنٛد تۄہہِ کور اور انشاء اللہ الرحمن یِم ییٚتہِ اَسہِ مہمان چھِ، خاص مہمان یِم اَسہِ چھِ، بہٕ کرٕ تِمن گُزٲرِش زِ تِم یِن برونٛٹھ کُن۔ تَتھ منٛز چھِ گۄڈٕنیتھ اُستاد گُلزار احمد گنایی صٲب، یِم سانہِ کٔشیٖرِ ہِنٛدۍ اکھ سُہ تارُک چھُ، ییٚمۍ تصوفس ہر وقتہٕ لول بوٚر۔ بہٕ چھُس تِمن پُرزور رِکویسٹ کران کہِ تِم یِن حظ اَسہِ برونٛٹھ کُن حظ۔ السلام علیکم۔ دوٚیِم چھِ اَسہِ شیخ وسیٖم صٲب، یِم جرنلسٹ چھِ، یِم سرینگرٕ پٮ۪ٹھ چھِ آمٕتۍ، تِمن تہِ کرٕ بہٕ رِکویسٹ، تِم یِن حظ برونٛٹھ کُن۔ ڈاکٹر عمران صٲب چھِ پریزیڈنٹ ہیوٗمن ریسرچ فاؤنڈیشن، تِم تہِ یِن حظ برونٛٹھ کُن۔ بیٚیہِ چھِ سٲنۍ میزبان، سٲنۍ ٹٲٹھۍ، یِہنٛز خٲطرٕ یِم محفل آز سجاونہٕ چھِ آمٕژ، یِہنٛز یہِ کِتاب چھِ غلام احمد مِسپوٗری صٲب، تِمن چھُس بہٕ گُلۍ زٕ گٔنٛڈِتھ رِکویسٹ کران کہِ تِم یِن برونٛٹھ کُن، تاکہِ أسۍ کرو یہِ کِتاب تۄہہِ برونٛٹھ۔ پٔرپز یۄس یہِ سٲنۍ کِتاب چھِ، اَمیُک پٔرپز چھُ صرف یُتُے کہِ أسۍ چھِ یہِ تۄہہِ برونٛٹھ کنہِ اَمہِ موٗجوٗب ہاوان زِ انشاء اللہ الرحمن وِدِن کمنگ ڈیز کرو أسۍ یہِ باضٲبطہٕ طور سرینگرس منٛز ریلیز، مگر تۄہہِ چھُو أسۍ کورٕ موٗجوٗب کٔر اَسہِ یہِ فنکشن حظ آز۔ بہٕ چھُس منظوٗر صٲبس رِکویسٹ کران، یِم دِن سارنٕے اکھ اکھ کِتاب حظ۔ ماشاء اللہ، یہِ چھُ کور فوٹو ییٚمیُک۔ انشاء اللہ الرحمن، انشاء اللہ جلدی آسہِ یہِ مارکیٹس منٛز حظ۔ انشاء اللہ۔ ییٚمہِ پتہٕ کرٕ بہٕ رِکویسٹ گۄڈٕ پننِس جرنلسٹ شیخ وسیٖم صٲبس زِ تِم کرن اتھ بارس منٛز 2 سیکنڈ دِن اسہِ سۭتۍ حظ تِم۔ فجزاکم اللہ احسن الجزا۔ سٮ۪ٹھاہ خوشی تہٕ مسرت گٔے ییٚلہِ اَسہِ آز بوٗز یَتھ پِروارِ، یۄس زَن اَسہِ سٲنۍ کٔشیٖر چھِ، پِروٲر صوٗفیانہِ کرامن ہٕنٛز یۄس زَن یہِ پِروٲر چھِ، ییٚمہِ شُپین منٛز تہِ درٛاو، چھُ آز میانٮ۪ن نظرن منٛز، میانہِ یَتھ ایجہِ منٛز، میانٮ۪ن خیالاتن منٛز آز مےٚ باسان کانٛہہ گۄڈٕنیُک پھِر یَتھ شُپین ڈسٹرکس منٛز مایہِ ناز شٲعر غلام احمد مِسپوٗرۍ صٲبس۔ بہٕ چھُس أمِس پننہِ کشمیر ایکسپریس کہِ طرفہٕ مُبارک بٲدی دِوان تہٕ بیٚیہِ چھُس بہٕ گُزٲرِش کران کہِ لُکن کہِ یَتھ سماجس سۭتۍ جُڑِو، یَتھ صوٗفیتس سۭتۍ جُڑِو۔ اگر امنٕچ تہٕ شانتی ہٕنٛز کانٛہہ وتھ چھِ، سۄ چھِ بس خٲلی آنلی صوٗفیت۔ صوٗفیتُک مطلبٕے چھُ یہِ ماے محبت، مِلژار، چاہے سُہ ہیوٚنٛد، مُسلمان، سِکھ، عیٖسٲیی ٲسِن، what ever جو بھی کوئی انسان ہے، لفظی یہِ چھِ اکھ انسٲنیتٕچ اکھ پہچان دِوان یہِ صوٗفیزم۔ تہٕ بہٕ چھُس آز پننہِ طرفہٕ سرینگرٕ پٮ۪ٹھ آمُت مُبارک بٲدی دِوان غلام احمد مِسپوٗرۍ صٲبس۔ آز کوٚر اَسہِ أمۍ سٮ۪ٹھاہ دِل خۄش۔ أسۍ چھِ اللہ تعالیٰ ہس کُن دُعا کران کہِ یِم پھٔلِن، یِم پھوٗلِن، اللہ تعالیٰ دِیِن یِمن ایٖمانِ کٲمِل، زیادٕ زیادٕ دِیِنکھ ہُرٮ۪ر۔ بیٚیہِ چھُس بہٕ گُزٲرِش کران، یِم تہِ یَتھ سۭتۍ جُڑُن چھِ یَژھان، تِم کرن یِمن سۭتۍ کنٹیکٹ۔ ییٚتہِ چھِ سٲنۍ برادر ظفر صٲب چھِ آز ییٚتہِ آمٕتۍ سرینگرٕ پٮ۪ٹھ۔ یِمو تُل یہِ قدم، اللہ تعالیٰ تھٲیِن یِمن اَتھ قدمس پٮ۪ٹھ قٲیِم تہٕ دٲیِم، انشاء اللہ الرحمن۔ بہٕ کرٕ وۄنۍ رِکویسٹ گُلزار صٲبس، تِم وَنن پننیو یِمو مٔدریو، ییٚمہِ سۭتۍ یِم عوامُک دِل تہِ زینان چھِ، وٕنکیٚس تہِ زینان یِم 5 مِنٹَن ہِنٛدِ خٲطرٕ، مہربٲنی آسہِ سۄ۔ نحمدہ و نصلی علی رسولہ الکریم۔ معزز حضرات، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ چونکہ تۄہہِ سارنٕے چھِ پتہ، پوٗرٕ کٔشیٖرِ چھِ پتہ کہِ گُلزار احمد گنایی چھُ مےٚ ناو۔ آز سپٕز سٮ۪ٹھٕے شادمٲنی تہٕ مسرت۔ حالانکہ أسۍ چھِ ہر جایہِ گژھان، پروگرام کران، پوٗرٕ کٔشیٖر یا کٔشیٖرِ نٮ۪بر تہِ چھِ أسۍ پروگرام کران۔ مٲنۍتو تُہۍ کہِ أسۍ چھِ، اگر أسۍ فنٕچ کتھ کرو، سون یہِ فنِ موسیٖقی یۄس چھےٚ، یتھ فنِ موسیٖقی منٛز چھُ اسہِ تیوٗت نیٚبرِم یِم تہِ مُلک چھِ، چاہے تِم فارن چھُ یا عربس منٛز چھِ کینٛہہ، یِمن جاین أسۍ گٔمٕتۍ چھِ، أسۍ چھِ رِپرٛزنٹ کران، یعنی أسۍ چھِ نُمٲیندگی کران کٔشیٖرِ ہٕنٛز، پوٗرٕ پننہِ مُلکٕچ نُمٲیندگی کران چھِ أسۍ۔ مگر مسلہٕ چھُ اَکُے یوتن چیٖز کہِ یہِ اگر أسۍ صوٗفیتس پٮ۪ٹھ کتھ کرو، یِتھ پٲٹھۍ وسیٖم صٲبن فرموو وٕنکیٚنس، صوٗفیت چھےٚ کٔشیٖرِ منٛز تیٖژاہ، اللہ تعالیٰ ہن چھِ اَسہِ تِتھۍ پایہِ بٔڑۍ اِنسان، تِتھۍ پایہِ بٔڑۍ شٲعر سوٗزمٕتۍ۔ اگر أسۍ کَتھ کَرو حضرت شمس فقیٖر رحمتہ اللہ علیہ، یا کَتھ کَرو گۄڈٕنٮ۪تھٕے حضرت شیخ نوٗر الدیٖن نوٗرانی رحمتہ اللہ علیہ، للہٕ ایشوری للہٕ رحمتہ اللہ علیہ، یَس للہٕ موج تہِ أسۍ وَنان چھِ، نیامہٕ صٲب رحمتہ اللہ علیہ، احمد بٹوٲرۍ صٲب، رحیٖم صٲب سوپور صٲب، سۄچھ کرٛال صٲب، رحمان ڈار صٲب، ییٖتیٛاہ تہِ باگہِ بٔرِتھ شٲعر چھِ ییٚمہِ سرزٔمیٖنَن پٲدٕ کٔرمٕتۍ۔ اللہ تعالیٰ سُنٛد چھُ کرم۔ أسۍ چھُ تِہُنٛدُے سُہ مِشن، یُس سُہ اَمنُک مِشن تہٕ محبتُک مِشن چھُ، سُہ چھُ تِمو اَسہِ ووٚنمُت۔ أسۍ چھِ سُے مِشن ہٮ۪تھ پَکان گامہِ گوم، شہرِ شہر یا باقین جاین تہِ۔ مسلہٕ چھُ کہِ أسۍ چھِ یہِ تِمو سلوٗکٕچ وَتھ ہٲومٕژ چھِ اَسہِ، یۄس تہِ سلوٗکٕچ وَتھ تِمو صوٗفیتٕچ وَتھ ہٲومٕژ چھِ کہِ محبت، کیازِ کہِ محبتُک پیغامٕے چھُ سُہ کہِ آو کَتہِ یہِ محبت؟ جناب رسول کریم صلی اللہ علیہ وآلہ وسلم کہِ تَتی پٮ۪ٹھ آو۔ سُہ اوس علمُک شہر اکھ، تَمیُک دروازٕ اوس حضرت مولا علی کرم اللہ وجہہ۔ ییٚمہِ ساتہٕ أسۍ صوٗفیتٕچ کَتھ کَرو، أسۍ وۄنۍ چھُ اَسہِ پٮ۪ٹھ تہِ چھُ اونٛگجہِ وۄتھان، اَسہِ پٮ۪ٹھ تہِ چھِ آسان کینٛہہ اِنسان کَتھٕ کَران، تِمَن کَتھٕ کٔرِن، اَسہِ پیٚیہِ نہٕ کٕہٕنۍ تہِ فرق تَمہِ سۭتۍ، بشرطیکہِ أسۍ گژھو پانہٕ صحیح آسٕنۍ، أسۍ گژھو پانہٕ صحیح صداقتَس پٮ۪ٹھ آسٕنۍ۔ یوٚدوَے أسۍ صداقتَس پٮ۪ٹھ آسو، اَسہِ کَرِ نہٕ کٕہٕنۍ کینٛہہ۔ کہِ مِشن یُس چھُ سون، مِشن چھُ یِہوٚے کہِ بہٕ چھُس کَران آز مِشن سون، صوٗفی مِشن، انشاء اللہ تعالیٰ، اس مشن کو ہم انشاء اللہ تعالیٰ آگے پایۂ تکمیل تک پہنچا دیں گے، یہ ہمارا وعدہ ہے۔ دوٚیِم کَتھ، یِتھ پٲٹھۍ آز مِسپوٗرۍ صٲبُن آز، یِتھ پٲٹھۍ یِمو کٔر سٮ۪ٹھاہ محنت چھِ کٔرمٕژ ظفر صٲبُن۔ ظفر صٲب تہِ چھِ اَکھ بہتریٖن آرگنایزیشن چلاوان، أسۍ تہِ چھِ چلاوان۔ بہٕ چھُس پانہٕ بذاتِ خود کشمیر گلوکار سوسایٹی، پوٗرٕ کٔشیٖرِ منٛز ییٖتیٛاہ تہِ فنکار چھِ میٛٲنۍ، آسہِ تِمن سارنٕے، یِم بہتریٖن فنکار چھِ اَسہِ یَتھ کٔشیٖرِ منٛز، بٔڑۍ بٔڑۍ فنکار۔ ییٚتہِ چھِ ؤتھمٕتۍ تیٖتیٛاہ اَصٕل فنکار، ییٖتیٛاہ اَسہِ شٲعر حضرات چھِ اَسہِ پرٛٲنۍ ؤتھمٕتۍ کہِ تِہُنٛد سُہ لایحہ عمل پَکناوان برٛونٛہہ۔ یِتھَے پٲٹھۍ چھِ اَسہِ واریاہ تِم گلوکار اَسہِ، یِمَن اللہ تعالیٰ ہَن سٮ۪ٹھاہ رُتبہٕ حٲصِل چھُ کوٚرمُت۔ میٛٲنۍ آسہِ تِمَن تہِ گُزٲرِش کہِ یِتھۍ پروگرام ییٚمہِ ساتہٕ آرگنایز آسَن گژھان، یِتھٮ۪ن پروگرامَن منٛز بیٚیہِ چھُ ہٮ۪کو أسۍ کٔرِتھ تِہُنٛدُے کلام پَرہو أسۍ۔ أسۍ وَنو نہٕ کہِ نوٚو شٲعر نہ سا چھُنہٕ، نہ، شمس صٲبسٕے تام روزِ محدوٗد یہِ، یا نیامہٕ صٲبسٕے سۭتۍ تام روزِ محدوٗد، نہ، تَمہِ پَتہٕ تہِ چھُ۔ اگر آز مِسپوٗرۍ صٲبُن کلام آز کَرو، آز چھِ یِمو محفِل آز ییٚتہِ آرستہٕ کٔرمٕژ، یَتھ محفِلہِ منٛز پَرو أسۍ مِسپوٗرۍ صٲبُن تہِ کلام۔ تہٕ یوٚدوَے بہٕ وٕچھان اوسُس یِہُنٛد یہِ کلام، تہٕ اَتھ بہتر کلامَس چھُ، کلام چھُ سُے بہتر آسان یُس سازَس پٮ۪ٹھ تہِ کھسہِ۔ یوٚدوَے سازَس پٮ۪ٹھ سُہ کھسان چھُ، کیٛازِکہِ أسۍ زانو، اَسہِ چھِ یہِ پَتہ کہِ میوٗزِک کَتھ چیٖزَس چھِ وَنان۔ اَسہِ تہِ چھُ نظر تھٲومٕژ تِمنٕے فنکارَن، یِم فنکار برونٛٹھ ٲسۍ، حضرت، بہٕ وَنہٕ کہِ خواجہ اُستاد غلام احمد صوفی صٲب، یُس سون منبع اوس، یہِ ہسا یہِ کٔشیٖرِ اندر، عبدالرحیٖم بٹ صٲب، میون اُستادِ محترم، محمد عبداللہ تاربٔلۍ صٲب، محمد سلطان بٹ صٲب، علی محمد شیخ صٲب، ییٖتیٛاہ تہِ فنکار، غلام محمد شیخ بنڈپوٗرۍ صٲب، لۄکٹٮ۪ن آسہِ نہٕ وٕنہِ تہِ تِہِنٛز پتہ کینٛہہ، مگر اَسہِ چھِ پتہ، اَسہِ چھُ تِہُنٛدُے بوٗزۍ بوٗزۍ کینٛہہ تھوڑا بہت کینٛہہ حٲصِل کوٚرمُت۔ تہٕ پَتہٕ اگر أسۍ وٕچھو کہِ تِمَن تہِ آے بہتر ایوارڈ دِنہٕ، کینٛژَن آیہِ نہٕ دِنہٕ، سۄ چھِ وۄنۍ گورمٮ۪نٛٹٕچ کَتھ آسان کہِ تَتھ منٛز چھُ کینٛہہ فالٹ آسان، گورمٮ۪نٛٹَس چھَنہٕ صداقت چھَنہٕ تِمَن گژھان، ییٚمہِ تُہٕنٛدِ وساطت ییٖژاہ تہِ اَسہِ یِم چَنلہٕ چھِ ییٚتہِ، اَمہِ کہِ وساطت کَرٕ بہٕ گورمٮ۪نٛٹَس تہِ اَکھ گُزٲرِش اَکھ کہِ تِم کٔرِن صحیح فٲصلہٕ، بیٚیہِ وٕچھِن صحیح کَتٮ۪ن چھُ گژھان۔ تہٕ میٖڈیاہَس چھُ میٛانہِ طرفہٕ اَکٕے گُزٲرِش کہِ یَتھ جایہِ بہتر کٲم آسہِ گژھان، تَتھ بہتر کٲم چھِ ہاوٕنۍ لایق تہٕ باوٕنۍ۔ یَتھ جایہِ غلط تہِ چھُ گژھان ییٚتہِ کٔشیٖرِ منٛز، یہِ چھَنہٕ کَتھ کینٛہہ، مگر غلط گوٚژھ نہٕ یُن ہاونہٕ کینٛہہ۔ تَتھ چھُ بوٚڑ بارٕ وجہ کہِ یوٚدوَے أسۍ غلط ہاوو، اَسہِ چھُ پٮ۪وان جواب دیُن۔ أسۍ چھِ وَنان، ہے، کٔشیٖر ہسا چھِ پِروٲر۔ مگر یہِ چھُ پوٚز، پِروٲر چھےٚ، مگر اَتھ پِروارِ منٛز اگر یوٚدوَے کینٛہہ ڈرٛگٕز چھِ گژھان، آز کل چھُ واریاہ طوٗفان، تہٕ تِمَن تہِ چھُس بہٕ استدعا کران کہِ ییٚمہِ وساطت سۭتۍ کہِ سارنٕے مالٮ۪ن ماجٮ۪ن، ییٖتیٛاہ تہِ سانہِ کٔشیٖرِ منٛز روزَن وٲلۍ چھِ بُزرگ، پنٛنٮ۪ن بَچَن بَڑٕ احترام سان تِم ہیٚچھناوٕنۍ کہِ صوٗفیت کَتھ چھِ وَنان، تِمَن سُہ پنٛنہِ جایہِ درس دیُن۔ تہٕ یوٚدوَے تیٚلی گژھِ یہِ معاشرٕ یُس چھُ، یہِ معاشرٕ گژھِ ٹھیٖک۔ تہٕ یِم غزلہٕ اَسہِ یِہٕنٛزٕ چھِ، تِمَن یُس استحصال سپدیومُت چھُ کہِ سُہ گوٚژھ مے بی، وٕچھ حظ، بہٕ وَنہٕ یِتھ پٲٹھۍ کہِ یوٚتامَتھ مےٚ بوٗز کہِ ییٚتہِ چھُ پرکاش رام چھُ اوسمُت بہتر تہٕ افضل۔ یوٚدوَے سُہ ہِندوٗ اوس، یوٚدوَے سُہ کٲشُر بَٹہٕ اوس، تِم چھِنہٕ اَسہِ نِش جُدا کینٛہہ۔ تِمو تہِ چھِ سلوٗکٕچ کَتھ کٔرمٕژ۔ پرکاش صٲبُن چھُنہٕ ناکار چھُنہٕ، سوالٕے چھُنہٕ ووٚتھمُت تورٕ۔ وۄنۍ یَتھ چھُ گوٚمُت تھوڑا بہت کینٛہہ، کُنہِ کُنہِ جایہِ چھُ گڑبڑ گوٚمُت کہِ أکۍ سُنٛد غزل آسہِ چلان تہٕ تَتھ دِتُکھ لیکھُت پرکاش صٲبُن یا بیٚکہِ سُنٛد۔ سُہ گوٚژھ نہٕ گژھُن کینٛہہ، تَمہِ خٲطرٕ چھُس بہٕ معذرت، یہِ ہسا یہِ، تِمن تہِ استدعا کران، خاص کر گلوکار حضراتن پزِ اتھ منٛز کہِ گۄڈٕ وٕچھُن کہِ کلام کیٛاہ چھُ، یہِ کلام چھا صحیح، تیٚلہِ ہٮ۪کو سُہ بازرس منٛز ترٲیِتھ۔ مےٚ کوٚر گۄڈَے عرض کہِ ییٚمہِ ساتہٕ اَسہِ پٮ۪ٹھ تہِ چھُ اونٛگجہِ وۄتھان چھِ تَوَے، یوٚدوَے أسۍ غلط، اگر بیٚکہِ أکِس شٲعرِ، اگر مِسپوٗرۍ صٲبُن کلام چھُ، یہِ چھُ بہتر کلام، اَتھ دِمو پَتہٕ پرکاش صٲبُن لیکھُت، یہِ کیُتھ نازیبا، یا نیام صٲبُن لیکھُت، یہِ چھُنہٕ جان کینٛہہ، یہِ چھُنہٕ شایان کَتھ کینٛہہ۔ لہذا میٛٲنۍ چھِ یِہوٚے گُزٲرِش تہٕ آز سَپُد دِل سٮ۪ٹھاہ شاد۔ بہٕ چھُس ظفر صٲبَس بیٚیہِ تہِ اَکہِ لَٹہِ کَران مُبارک باد دِوان۔ تہٕ مِسپوٗرۍ صٲب یُس چھُ اَسہِ یَتھ شُپیَن، یَتھ مِسپوٗر، شُپیَن چھِ یَتھ وَنان، یَتھ علاقَس منٛز، بہٕ چھُس آز گۄڈٕنِچ لَٹہِ یور آمُت۔ تہٕ میٛٲنۍ چھِ یِہوٚے گُزٲرِش، اِنشاء اللہ تعالیٰ، تہٕ یہِ کِتاب یۄس چھِ یِہٕنٛز، اِنشاء اللہ تعالیٰ، یہِ چھُ سر آنکھوں پر۔ تہٕ وقتاً فوقتاً آسو أسۍ اَمہِ منٛز تہِ کلام پَران، ییٚمہِ ساتہٕ یَپٲرۍ یَپٲرۍ اَسہِ موقعہٕ آسہِ یِوان۔ دوٚیِم چیٖز چھُ اَسہِ یِمَن حظ دستار بندی ہُنٛد کوٚرمُت آز، تہٕ سُہ کَرو أسۍ، سُہ کَرِ گُلزار صٲب، بیٚیہِ کَرَن وسیٖم صٲب حظ۔ بسم اللہ، بسم اللہ۔ یِم کٔرِو تُہۍ پنٛنیو اَتھو سۭتۍ۔ کٔرِو، کٔرِو، بسم اللہ۔ افضل ذکر فالمن، لا الہ الا اللہ، لا الہ الا اللہ، لا الہ الا اللہ۔ لا الہ الا اللہ، لا الہ۔ سٲری پران۔ الا اللہ۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد۔ یا اللہ، یہِ سٲنۍ یہِ محفل أزِچ واتناو خۄشنوٗدی سان اَنٛد۔ آمین۔ بیٚیہِ یِم اَسہِ برونٛٹھ کَنہِ بُزرگ، سٲنۍ صوٗفی گُنمات، سٲنۍ صوٗفی شٲعر گُلزار صٲب چھِ، باقٕے یِم ییٚتہِ مہمان آمٕتۍ چھِ، یِہِنٛدۍ خانہٕ کر آباد، آمین۔ یِہِنٛدۍ دِل رنٛزناو، آمین۔ اور راہِ سلوٗک چہِ وَتہِ پٮ۪ٹھ پَکناو، آمین۔ اور سانٮ۪ن دِلن منٛز ترٛاو عشقِ نبی، آمین۔ اور ییٚمہِ عشقِ نبی سۭتۍ أسۍ اِنسٲنیت پرٛزناوہو، بے شک۔ تصوف پرٛزناوہو، اور اَسہِ دِ سُہ علم عطا کر اَسہِ، یُس زَن ژےٚ وعدٕ اوسُتھ کوٚرمُت کہِ علی چھُ میانہِ علمُک دروازٕ تہٕ بہٕ چھُس علمُک شہر۔ ماشاء اللہ۔ تَتھ علمہٕ کِس شہرَس منٛز کر اَسہِ رسٲیی کہِ أسۍ واتہو تور۔ باقٕے چھُس بہٕ سارنٕے ہُنٛد یَتھ میٖڈیاہُک ٹیٖمُک شُکُر گُزار کہِ تِمو دیُت پَنُن ٹایم۔ بہٕ چھُس بیٚیہِ اَکہِ لَٹہِ مہربان یِہُنٛد کہِ تِم آیہِ یور حظ۔ شُکریہ، نوٲزِش، مہربٲنی۔ شُکریہ۔